شرک تہٕ توحید توٚگُے نہٕ ژارُن، فضوٗل چونُے فہیٖم آسُن۔ شرک تہٕ توحید توٚگُے نہٕ ژارُن، فضوٗل چونُے فہیٖم آسُن۔ ژےٚ کلمہٕ پٔرے پٔرے گوٚوُے نہٕ ادراک، پننہِ کلمُک عظیٖم آسُن۔ ژےٚ کلمہٕ پٔرے پٔرے گوٚوُے نہٕ ادراک، پننہِ کلمُک عظیٖم آسُن۔ ژےٚ درٛو کھسان چھے ڈٮ۪کس، بہٕ ییٚلہِ چھُس ونان ولی چھُن کُنیُک تہِ مۄختار۔ ژےٚ درٛو کھسان چھے ڈٮ۪کس، ییٚلہِ بہٕ چھُس ونان ولی چھُن کُنیُک تہِ مۄختار۔ ژےٚ فِکرِ ترِ ہے یِہوٚے چھِ پوٚز کتھ، گوٚژھُے ژےٚ عقلِ سلیٖم آسُن۔ ژےٚ فِکرِ ترِ ہے یِہوٚے چھِ پوٚز کتھ، گوٚژھُے ژےٚ عقلِ سلیٖم آسُن۔ ژےٚ کلمہٕ پٔرے پٔرے گوٚوُے نہٕ ادراک، پننہِ کلمُک عظیٖم آسُن۔ مےٚ چانہِ کھۄتَے چھِ مسلہٕ درپیش، نہ گوٚو سُہ حُکُم زانٛہہ، نہ گوٚوس یُکُن زانٛہہ۔ مےٚ چانہِ کھۄتَے چھِم مسلہٕ درپیش، نہ گوٚوس حُکُم زانٛہہ، نہ گوٚوس یُکُن زانٛہہ۔ ژےٚ تٔکیہِ تھوٚومُت ہُمن یِمن پٮ۪ٹھ، مےٚ آش تٔمۍ سٕنٛز کریٖم آسُن۔ ژےٚ تٔکیہِ تھوٚومُت ہُمن یِمن پٮ۪ٹھ، مےٚ آش تٔمۍ سُنٛد کریٖم آسُن۔ ژےٚ کلمہٕ پٔرے پٔرے گوٚوُے نہٕ ادراک، پننہِ کلمُک عظیٖم آسُن۔ شرک تہٕ توحید توٚگُے نہٕ ژارُن، فضوٗل چونُے فہیٖم آسُن۔ ابتداہس اندر تمام قسمٕکۍ تعریف و تمہید، تسبیحات، بزرگی، برتری، کائنات کِس وحدہ لا شریکس کُن، ییٚمۍ اللہ سبحانہ و تعالیٰ ہن بیٚیہِ اکہِ پھِرِ یتھ جمعہ کِس موقعس پٮ۪ٹھ اسہِ پننِس گرس اندر جمع گژھنُک توفیق دیُت۔ حمد و ثنا تہٕ درود و سلام پتہٕ ییٚمہِ موضوعُک اسہِ آز یتھ جمعہس پٮ۪ٹھ انتخاب چھُ کوٚرمُت، سُہ موضوع أکِس شخصس ضروٗری پرٛزناوُن اور اتھ پٮ۪ٹھ پوٗرٕ وُترُن کہِ دُنیاہَس اندر یِم نٔے نٔے چیٖز ایجاد کرنہٕ اسلام کِس ناوس پٮ۪ٹھ، کیٛاہ سۄ کٲم واتنایہِ آسہِ اللہ تعالیٰ ہس نزدیٖک؟ اگرچہ اکھ انسان سُہ زانان چھُ شاید چھِ یہِ نیکی، یتھ أسۍ ونان چھِ بدعت، یتھ متعلق جابر رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، ییٚلہِ تہِ خطبہٕ ٲسۍ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، یِم الفاظ ٲسۍ آسان ہر کُنہِ خطبس اندر، اما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل بدعة ضلالة۔ یعنی اشارہ ٲسۍ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم ہر کُنہِ خطبس اندر۔ أکِس انسانس ٲس، أکِس مسلمانس ٲس یاد پاوان، دیٖن اچھی تی، یہِ ہٮ۪تھ آوٕے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر دیٖنس اندر چھِ نوٚو چیٖز ایجاد کوٚرُتھ اسلام زٲنِتھ، دیٖن زٲنِتھ، یہِ چھے گمرٲہی، یہِ چھُ بدعت، اور یِہوٚے بدعت واتنایی ژےٚ جہنمس اندر۔ ابن حجر عسقلانی رحمہ اللہ، سُہ چھُ بدعتس ییٚمہِ طریٖقہٕ پننٮ۪ن الفاظن اندر بیان کران، فرماوان، محدثة والمراد بها ما أحدث وليس له أصل في شرع ويسمى في عرف شرع بدعة وما كان له أصل يدله۔ فرماوان، بدعت چھِ ونان یتھ نہٕ شریعتس اندر کُنہِ چیٖزس اندر کانٛہہ تہِ دلیٖل آسہِ میلان۔ یعنی شریعتس اندر آسہِ نہٕ تتھ کانٛہہ تہِ دلیٖل کہِ یہِ کیٛاہ چھُ دیٖن، یہِ کیٛاہ چھُ اسلام۔ تتھ ہسا چھِ ونان أسۍ بدعت۔ کیٛازِ یہِ چھُ یِوان منسوٗب کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلمن کُن۔ علامہ البانی رحمہ اللہ کرن بیان، فرماوان، أسۍ ونون ہر کُنہِ تتھ کامہِ بدعت، اگرچہ سۄ اکھ انسان آسہِ زانان، یہِ چھُ مےٚ تقرب کرناوان حٲصِل، یہِ آسہِ زانان دیٖن۔ ہے، بہٕ ہسا واتہٕ امہِ ذٔریعہٕ اللہ تعالیٰ ہس نزدیٖک۔ یہِ آسہِ دپان، مےٚ گژھِ رۄب سُنٛد قرب حٲصِل، حالانکہ آسہِ نہٕ سُہ دیٖن کینٛہہ، آسہِ نہٕ سُہ اسلام کینٛہہ، اِوٕن کہِ تتھ پٮ۪ٹھ آسہِ منع کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلمو، تتھ چیٖزس چھِ أسۍ بدعت ونان۔ ابن خزیمہ چھُ مشہوٗر امام اکھ، أمۍ چھِ لیٚچھمٕژ کِتاب اکھ، تتھ چھُ ناو صحیح ابن خزیمہ۔ أہنٛدِس دورس اندر اوس شخص اکھ، یہِ اوس بڑٕ بُلاوان لُکن اللہ تعالیٰ ہس نزدیٖک، ربس نزدیٖک، اللہ تعالیٰ ہس نزدیٖک۔ اور لُکھ ٲسۍ أہنٛزِ کتھِ سۭتۍ مُتٲثر گژھان۔ ہے أمۍ ؤنۍ حقیٖقت، ہے أمۍ ؤنۍ حقیٖقت۔ ییٚلہِ ابن خزیمہس وٲژ یہِ خبر، فلٲنۍ شخص ہسا چھُ، تٕہنٛدٮ۪ن کلامن اندر چھُ یوٗت اثر، لُکھ چھِ تٔمِس کُن گژھان، مگر سُہ چھُ ربس کُن بُلاوان۔ تٕہنٛدِ کلام سۭتۍ ییٚمہِ ساتہٕ لُکھ تتھ پٮ۪ٹھ عمل کران چھِ، تِمن چھُ رب سُنٛد قرب گژھان حٲصِل۔ ابن خزیمہ اوس امہِ وقتُک جلیل القدر امام، اکہِ کتابہِ ہُنٛد مصنف تہِ۔ یہِ گوٚو أمِس نزدیٖک، دپان چھُس، شخصا، چونکہ لُکھ چھِ ژےٚ کُن مُتٲثر گژھان، ژٕ کتہِ چھُکھ یِم حدیث انان؟ ژٕ کتہِ چھُکھ یِم کلام انان؟ أمۍ دیُت جواب۔ اگر أسۍ وٕچھو، بظٲہِر دیُت أمۍ صحیح جواب لُکن ہٕنٛزن نظرن تل، حالانکہ یہِ چھُنہٕ دیٖن کینٛہہ۔ یہِ چھُ یِوان جواب، چونکہ لُکھ ہسا چھِ دیٖن نِش واریاہ دوٗر گٔمٕتۍ۔ مےٚ ہسا کٔر پننہِ جایہِ نیت کہِ بہٕ بناو پانے حدیث، بہٕ بناو پانے اتھ متعلق یِم کلام کہِ امہِ سۭتۍ یِن لُکھ نزدیٖک دیٖنس کُن۔ مےٚ ہسا چھِ یِہوٚے نیت۔ بظٲہِر اگر وٕچھو، أمۍ ووٚن تیٚلہِ ٹھیٖک، مگر وقتُک یہِ امام ابن خزیمہ رحمہ اللہ یہِ ووٚتھ تھوٚد، دوٚپنکھ، ہے، یہِ شخص نہ سا چھُ پوٚز ونان کینٛہہ، یہِ ہسا چھُ اپُز ونان۔ أمِس ٲس پتہ، مےٚ کرِ پگاہ محشر کِس مٲدانس منٛز اللہ تعالیٰ کھڑا، مےٚ چھُ جواب دیُن۔ اپُز اوس یِوان لاگنہٕ رۄبِ کائناتس سۭتۍ، اپُز اوس یِوان لاگنہٕ محمد رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ۔ سانہِ خٲطرٕ کۄس چھِ وتھ؟ سانہِ خٲطرٕ کۄس عظیٖم وتھ کٔر بیان رۄبِ کائناتن؟ رۄب کرن بیان سورۃ الانعامس اندر، آیت نمبر 53 اندر، لوکو، وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا فَاتَّبِعُوهُ وَلَا تَتَّبِعُوا السُّبُلَ فَتَفَرَّقَ بِكُمْ عَنْ سَبِيلِهِ ذَلِكُمْ وَصَّاكُمْ بِهِ لَعَلَّكُمْ تَتَّقُونَ۔ رۄب کرن بیان، یُس مےٚ دیٖن اوٚن، یُس مےٚ اسلام اوٚن تۄہہِ کُن، یِہوٚے چھو سیوٚد وتھ۔ امہِ بغٲر یِم وتہٕ چھو، امہِ بغٲر یِم وتہٕ چھو، تِم ہسا راوراونو تۄہہِ رٕژِ وتہِ نِش، اصلہِ وتہِ نِش۔ اور سۭتۍ فرماوان رۄبِ کائنات، ذَلِكُمْ وَصَّاكُمْ بِهِ لَعَلَّكُمْ تَتَّقُونَ۔ یہِ چھُنہٕ تۄہہِ عام کانٛہہ نصیحت کران، یہِ چھُ رۄب کران وصیت، ذَلِكُمْ وَصَّاكُمْ بِهِ۔ رۄب چھُ تۄہہِ نصیحت کران، لَعَلَّكُمْ تَتَّقُونَ، تاکہِ تُہۍ کٔرِو تقویٰ حٲصِل۔ صراط مستقیم کتھ ونو؟ أسۍ چھِ چاہے نفل پرو، چاہے سنت پرو، چاہے فرض پرو، چاہے امامس پتہٕ کنہِ آسو، چاہے نمازِ جنازہ پرو، أسۍ چھِ اکھ سورہ پران ہمیشہِ اتھ اندر، ہر کُنہِ رکٲژ اندر، یتھ أسۍ ونان چھِ سورۃ الفاتحہ۔ سورۃ الفاتحہ۔ اتھ اندر چھِ أسۍ پران، اهدنا الصراط المستقيم۔ رۄبا، مےٚ ہاو صراط مستقیم۔ رۄبا، مےٚ ہاو صراط مستقیم۔ سۄ صراط مستقیم کیٛاہ گٔے؟ سۄ صراط مستقیم کیٛاہ گٔے؟ صراط مستقیم گٔے یۄس وتھ ہٲو اسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، اتھ چھِ ونان صراط مستقیم۔ مگر رۄب کرن بیان، ولا تتبعوا السبل، تُہۍ مہ پٔکِو ہُمن وتن پٮ۪ٹھ کینٛہہ، یِم وتہٕ بہکاونو تۄہہِ۔ تفسیر طبری اندر امام مجاہد رحمہ اللہ کرن بیان، تُہُنٛد چھُ مشہوٗر یہِ تفسیر، تفسیر طبری، یہِ کرن بیان، ولا تتبعوا السبل۔ امہِ سۭتۍ ہسا چھُ مُراد یِم اسہِ وتہٕ بہکاون رۄب سٕنٛدِ وتہِ نِش، تمہِ سۭتۍ ہسا چھُ مُراد البدع والشبهات، تمہِ سۭتۍ ہسا چھُ مُراد بدعت۔ بدعت چھِ اسہِ صراط مستقیم نِش دوٗر تھاوان، رۄب سٕنٛدِ وتہِ نِش دوٗر تھاوان۔ نبی رحمت صلی اللہ علیہ وسلم یُس دیٖن اوٚن، تمہِ نِش چھِ اسہِ یہِ دوٗر تھاوان، بدعت تہٕ شبہات۔ عبداللہ ابن مسعود، سٲری پٔرِو رضی اللہ تعالی عنہ، یہِ کرن بیان، فرماوان، دۄہا بنیو، أسۍ چھِ با محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ نبی اکرم صلی اللہ علیہ وسلم چھِ سۭتۍ۔ فرماوان، خط رسول اللہ صلی اللہ علیہ وسلم، خط بیدہ، پننہِ اتھٕ سۭتۍ دِژ اکھ لکیٖر محمد رسول اللہ صلی اللہ علیہ وسلم، سیوٚد لکیٖر اکھ دِژ۔ صحابہ چھِ موجود، صحابہ چھِ موجود۔ یہِ لکیٖر چھُ وٕچھان عبداللہ ابن مسعود رضی اللہ تعالی عنہ، بیٚیہِ باقٕے صحابہ چھِ یہِ لکیٖر وٕچھان۔ ثم قال، ییٚلہِ یہِ لکیٖر دِژ محمد رسول اللہ صلی اللہ علیہ وسلم، ثم قال، امہِ پتہٕ کوٚر بیان عظمت وٲلۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "هذا سبيل الله مستقيما۔" میانیو صحابو، یہِ لکیٖر وٕچھن والیو، یہِ لکیٖر پرٛزناون والیو، "هذا سبيل الله مستقيما"، یِہوٚے چھُ سیوٚد وتھ رۄبِ کائنات سٕنٛز، یِہوٚے چھُ صراط مستقیم۔ قال ثم خط عن يمينه وشماله۔ اَمہِ پتہٕ دِژ بیٛاکھ لکیٖر دٔچھنہِ طرفہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، وعن شماله، بیٚیہِ دِژ کھوورِ طرفہٕ بیٛاکھ لکیٖر محمد رسول اللہ صلی اللہ علیہ وسلم۔ قال هذا السبل ليس منها سبيل إلا عليه الشيطان۔ میانیو صحابو، یِم تُہۍ لرِ لرِ چھِو یِم لکیٖر وٕچھان، یِہوٚے گٔے هذا السبل، یِم گٔے تِم وَتہٕ، یِمن وَتن پٮ۪ٹھ تُہۍ ہمیشہِ آسِوٕ شیطان کھڑا۔ یِمن وَتن پٮ۪ٹھ تُہۍ ہمیشہِ آسِوٕ شیطان کھڑا، یُس تۄہہِ پانس کُن آسِوٕ بُلاوان، یُس تۄہہِ بہکاوِ صراط مستقیم نِش، یُس تۄہہِ بہکاوِ اللہ تعالیٰ ہس نِش، یُس تۄہہِ بہکاوِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ إليه ثم قرأ، اور یِم لکیٖر دِنہٕ پتہٕ، اَمِچ وضاحت کرنہٕ پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، اَمہِ پتہٕ فرماوان صحابان کوٚر، ییٚمہِ آیہِ مبارکُک تلاوت کران کائناتُک رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم، وأن هذا صراطي مستقيما فاتبعوه ولا تتبعوا السبل۔ یۄس اللہ تعالیٰ ہن تۄہہِ سیوٚد وَتھ ہٲوٕ، یہِ رٔٹِو، مہ رٔٹِو تِم وَتھٕ یِم تۄہہِ اللہ تعالیٰ سٕنٛدِ اَمہِ دیٖنہٕ نِش تۄہہِ بہکاونو، یِم تۄہہِ دوٗر دوٗر تھاونو۔ مسلمانو، اکھ انسان گوٚژھ زانُن کہِ یُس بدعت چھُ آسان، سُہ چھُ واریاہن تبٲہین ہُنٛد جڑ آسان، موٗل آسان۔ أکِس انسانس چھُنہٕ تران فکرِ۔ بعض اوقاتن اندر اکھ شخص چھُ، اللہ تعالیٰ بچٲوِن، رب بچٲوِن، اکھ انسان چھُ ژوٗر کران، اکھ انسان چھُ ژوٗر کران، مگر دُنیاہس اندر آسہِ نہٕ کانٛہہ سُہ شخص ییٚمۍ یہِ آسہِ ووٚنمُت، ژوٗر کرٕنۍ چھِ میانہِ خٲطرٕ، ژوٗر کرٕنۍ ہسا چھُ ثواب۔ کٲنٛسہِ چھا ووٚنمُت وُنیُک تام؟ کٕہٕنۍ ہیٚکہِ نہٕ ؤنِتھ۔ یُس ژوٗر کرِ، تٔمِس چھُ دِلس منٛز تہِ آسان پتہ، بہٕ چھُس گۄناہ کران، بہٕ چھُس گۄناہ کران۔ گوٚو، یہِ چھُ زانان، یہِ ژوٗر کرٕنۍ چھُ گۄناہ، بدکٲری کرٕنۍ چھُ گۄناہ۔ مگر ییٚلہِ اکھ انسان بدعتس منٛز چھُنہ ملوث گژھان، یہِ چھُ یہِ دیٖن زانان، یہِ چھُ یہِ اسلام زانان، یہِ چھُ زانان یِہوٚے چھُ اسلام۔ أمِس چھُ کم چانسز میلان توبہٕ کرنٕکۍ، یوٚتَتھ تامَتھ نہٕ اللہ تعالیٰ سُنٛد شریعت أمِس نظرِ یی، شریعت پرٛزنایہِ، یوٚتَتھ تامَتھ نہٕ رب سٕنٛز معرفت أمِس حٲصِل گژھِ، یوٚتَتھ تامَتھ نہٕ محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز معرفت حٲصِل گژھِ أمِس۔ عرباض بن ساریہ، سٲری پٔرِو رضی اللہ تعالیٰ عنہ، یہِ کرن بیان، دۄہا بنیو، اسہِ کوٚر واز محمد رسول اللہ صلی اللہ علیہ وسلم۔ سبحان اللہ، اللہ اکبر۔ یہِ واز کیٛاہ اوس؟ حدیث مبارکٕکۍ الفاظ، عرباض بن ساریہ رضی اللہ تعالیٰ عنہ کرن بیان، وعظنا رسول اللہ صلى الله عليه وسلم يوما بعد صلاة الغداة موعظة بليغة ذرفت منها العيون ووجلت منها القلوب، فقال رجل: إن هذا موعظة مودع۔ عرباض بن ساریہ رضی اللہ تعالیٰ عنہ کرن بیان، دۄہا بنیو امامتٕکۍ جایہِ کھٔتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نماز فجر پرنو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ نماز فجر کٔرٕکھ اختتام، موعظة بليغة ذرفت منها العيون۔ سلام پھیرنہٕ پتہٕ مقتدین کُن گٔے متوجہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کرن بیان، ذرفت منها العيون۔ چشمان مبارکو چھُ اوٚش وسان محمد رسول اللہ صلی اللہ علیہ وسلم۔ چشمان مبارکو اوس اوٚش وسان۔ نبی رحمت صلی اللہ علیہ وسلم، ووجلت منها القلوب۔ ییٚلہِ اَسہِ بوٗز، دِلس اندر گٔے تھر تھراہٹ پٲدٕ۔ فقال رجل، شخص اکھ گوٚو کھڑا، إن هذا موعظة مودع، فماذا توعد إلينا؟ تمہِ آیہِ ٲسۍ واز پران محمد رسول اللہ صلی اللہ علیہ وسلم فجر نماز پتہٕ۔ زن تہِ اوس اَسہِ باسان، رۄخصتی ہٕنٛدۍ کلام چھِ پننہِ زبٲنہِ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ زن تہِ اوس رۄخصت کرُن رسول اللہ صلی اللہ علیہ وسلم۔ تمہِ آیہِ اوس یہِ تبلیغ، تمہِ آیہِ اوس یہِ وعظ و نصیحت بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ واز کیٛاہ اوس؟ تقریر کیٛاہ اوس؟ موضوع کیٛاہ اوس؟ قال أوصيكم بتقوى الله۔ اے میانیو صحابو، تۄہہِ چھُو نصیحت تہٕ وصیت کران محمد رسول اللہ۔ أوصيكم بتقوى الله۔ لوٗکو، ربِ کائنات سُنٛد تقوی کٔرِو حٲصِل۔ اللہ تعالیٰ ہس ٲسۍزیو کھوژان۔ اطاعت گزار بٔنِو۔ وإن عبدا حبشيا، ییٚلہِ یِم الفاظ وِردِ زبان محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ فرمووُکھ لوٗکو، وإن عبدا حبشيا، ہرگاہ تُہۍ حبشُک غلام تہِ آسِوٕ زیُٹھ، ہرگاہ تُہۍ حبشُک غلام تہِ آسِوٕ زیُٹھ، فإنه من يعش منكم ير اختلافا كثيرا۔ زیُٹھ آسنہٕ سۭتۍ کیٛاہ اوس مُراد؟ تُہۍ ہا بٔنۍزیو أمِس اطاعت گُزار، تُہۍ ہا بٔنۍزیو أمِس فرمان بردار۔ اَمہِ پتہٕ فرمووُکھ، فإنه من يعش منكم ير اختلافا كثيرا۔ اے لوٗکو، مےٚ پتہٕ یُس زِندٕ روزِ، سُہ وٕچھِ دُنیاہَس اندر واریاہ اختلاف، واریاہ اختلاف۔ وإياكم ومحدثات الأمور فإنها ضلالة۔ فرمووُکھ، مےٚ پتہٕ اختلاف وٕچھن والیو بدعاتو نِش بٔچزیو، یہِ چھُ ضلالت، یہِ واتنایہِ تۄہہِ جہنمس اندر، یہِ چھُ تُہنٛدِ خٲطرٕ خرٲبی۔ یہِ ٲس وصیت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، سٲنۍ دِل گٔے، یُتھُے اَسہِ یہِ بوٗز، صحابن اوس اوٚش وسان۔ ییٚمہِ ساتہٕ نبی اکرم صلی اللہ علیہ وسلم وِردِ زبان ٲسۍ یِم الفاظ اَنان۔ مسلمانو، بدعت چھِ خرٲبی۔ گۄڈٕنیتھ، یہِ چھِ اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ تہمت یِوان لگاونہٕ۔ ییٚمہِ ساتہٕ اکھ انسان چھُ بدعتن اندر ملوث گژھان، علماء کرن بیان، یہِ چھُ گۄڈٕنیتھ تہمت لاگان ربِ کائناتس پٮ۪ٹھ۔ یُس تہمت لگان، سُہ کتہِ گوٚو دیٖن؟ سُہ کتہِ گوٚو اسلام؟ ییٚتہِ چھُ منٛزٕ انسان حٲران گژھان، واللہ، لُکن ہٕنٛز عقلہٕ تہِ کتہِ چھِ؟ ییٚتہِ چھُ مولوی واز پران، اللہ اکبر، بہٕ اوسُس یَوٕ وٕچھان، واللہ، تعجب چھُ گژھان۔ پتہٕ چھِ أسۍ دعویٰ کران، أسۍ چھِ مسلمان۔ أسۍ چھِ دعویٰ کران، أسۍ چھِ مسلمان۔ شخص چھُ تقریرس اندر ونان، اتھ تبلیغس اندر ونان، دپان، دۄہا بنیو، اکھ شخص آو عبدالقادر جیلانی علیہ الرحمہ نِش سلام کرنہِ۔ أمۍ کوٚر السلام علیکم ورحمۃ اللہ۔ دۄیہِ لٹہِ دیُت جواب عبدالقادر جیلانی علیہ الرحمن۔ دۄیہِ لٹہِ کوٚرُکھ وعلیکم السلام، وعلیکم السلام۔ یہِ شخص گوٚو واپس أمِس سوال کران، مےٚ کٔر تۄہہِ اَکہِ لٹہِ سلام، تۄہہِ دیُت دۄیہِ لٹہِ جواب، یہِ کیٛاہ وجہ؟ دوٚپنَس، اَکہِ لٹہِ کٔرٕتھ ژےٚ سلام، اَکھ جواب دیُت مےٚ۔ بیٚیہِ کَریتھ ژےٚ اَکہِ دۄہ سلام، بہٕ اوسُس تَمہِ ساتہٕ ماجہِ ہِنٛدِس رحمَس اندر۔ بہٕ اوسُس ماجہِ ہِنٛدِس رحمَس اندر۔ ژٕ درٛاوُکھ اَپٲرۍ، ژےٚ کٔرٕتھ سلام۔ میانہِ ماجہِ بوٗز نہٕ شاید کینٛہہ، مگر مےٚ بوٗز رحمَسٕے اندر ژےٚ کٔرٕتھ سلام۔ مےٚ دوٚپ، ییٚلہِ بہٕ وۄنۍ دُنیاہَس اندر یِمہٕ، بہٕ دِمَے ژےٚ جواب۔ بہٕ دِمَے ژےٚ، انا للہ و انا الیہ راجعون۔ یہِ چھا اسلام؟ یِم بدعات، یِم خرافات، یِم کتہِ چھِ پٲدٕ گژھان؟ یِم کتہِ چھِ پٲدٕ گژھان؟ توے کرن بیان حسان بن عطیہ محاربی رحمہ اللہ۔ فرمان، "ما ابتدع قوما بدعة في دينهم إلا نزع الله منهم سنتهم مثلها۔" ییٚلہِ اکھ انسان بدعت چھُ قٲیِم کران، راج کران بدعتُک، اللہ تعالیٰ چھُ اکھ سنت تُلان۔ قیامت کِس دمس تامتھ چھُنہٕ تِمن ہدایت میلان کہِ تِم کیٛاہ کرن تتھ سنتِ مبارکس پٮ۪ٹھ عمل۔ یہِ چھِ اکھ خرٲبی بدعتس اندر۔ اور ترٛیٚیِم چیٖز بدعتس اندر خرٲبی، یہِ چھُ صراط مستقیم نِش اَسہِ بہکاوان، یہِ چھُ صراط مستقیم نِش اَسہِ پتھ تھاوان، یہِ چھُنہٕ دِوان اَسہِ برونٛہہ برونٛہہ پکنہٕ کینٛہہ، یہِ چھُنہٕ اَسہِ دِوان اللہ تعالیٰ سُنٛد قرب حٲصِل کرنہٕ کینٛہہ۔ یہِ چھُ بدعتٕچ بیٛاکھ اکھ بٮ۪مٲرۍ اکھ اندر، یۄس عائشہ رضی اللہ تعالیٰ عنہا، أمِس اوس بوے عبدالرحمن رضی اللہ تعالیٰ عنہ۔ عبدالرحمن رضی اللہ تعالیٰ عنہ اوس وُنہِ اولادٕے ربِ کائناتن دیُتمُت کینٛہہ۔ یِمن ٲس خاتوٗن اکھ گرس اندر۔ أمۍ دوٚپ، ہے، مےٚ چھِ نظر مٲنمٕژ۔ ییٚلہِ عبدالرحمن رضی اللہ تعالیٰ ہس ربِ کائنات اولاد دی، بہٕ کرٕ عقیقہس اندر اکھ اوٗنٹ قربان۔ اکھ اوٗنٹ، نتہٕ چھُ اگر نیٚچوٗ زیٚیہِ زٕ کٹھ یا زٕ ژھاوٕلۍ، اگر کوٗر زیٚیہِ اکھ ژھاوُل یا اکھ کٹھ۔ عبدالرحمن رضی اللہ تعالیٰ عنہ، عائشہ رضی اللہ تعالیٰ عنہا چھِ بوزان، عائشہ رضی اللہ تعالیٰ عنہا چھِ بوزان، دپان چھِس، نہ، ژٕ کرکھ اکھ اوٗنٹ قربان عقیقہس اندر، مگر وۄنۍ بوز، ژےٚ ہا کٔرٕتھ سنتِ مبارکہس مخالفت۔ اگر ژےٚ یہِ اوٗنٹ درٛوگ چھُے، ژٕ کرکھ رۄب سٕنٛدِ وتہِ منٛز یہِ زیادٕ خرٕچ، مگر یہِ نا چھُے نہٕ اسلام، یہِ نا چھُے نہٕ دیٖن۔ دیٖن نا چھُے تی، یہِ ہٮ۪تھ آوٕے محمد رسول اللہ صلی اللہ علیہ وسلم۔ تو ووٚن مےٚ، بعض اوقاتن اندر چھُ اکھ انسان نیکی زن بہٕ چھُس کماوان، نیکی زن کماوان۔ ابو موسیٰ الاشعری رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، دوٚپُکھ، بہٕ اوسُس کوفہس اندر، کوفہس اندر ژاوُس بہٕ اکہِ دۄہ مسجد اندر۔ ییٚلہِ مسجد منٛز ژاوُس، نمازِ اوس وُنہِ ٹایم۔ اتہِ وُچھ مےٚ کینٛہہ لُکھ، تِمو ٲسۍ حلقات بنٲومٕتۍ۔ حلقات ٲسِکھ بنٲومٕتۍ، تِمو ٲسۍ پتہٕ کنہِ پھٔلۍ تھٲومٕتۍ اتھن اندر۔ تِمن اوس زیُٹھ ونان، "پٔرِو سا سبحان اللہ 100 لٹہِ، اللہ اکبر 100 لٹہِ، الحمدللہ 100 لٹہِ۔" بہٕ چھُس یہِ منظر وُچھان پننیو أچھو۔ بہٕ گوس واپس، مےٚ ووٚن جلیل القدر صحابیس عبداللہ ابن مسعود، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ یُس عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ اوس، مےٚ دوٚپُس، مےٚ ہسا وُچھ حلقات بنٲومٕتۍ اور تِم ٲسۍ پران سبحان اللہ، الحمدللہ، اللہ اکبر۔ بظٲہِر ٲسۍ رٕتۍ کلام پران، بظٲہِر ٲسۍ رٕتۍ کلام پران۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ ژاو مسجد اندر، یِمن نِش گوٚو کھڑا، اے حلقات بناون والو، اے سبحان اللہ کنہِ پھلٮ۪ن پٮ۪ٹھ پرن والو، سبحان اللہ کنہِ پھلٮ۪ن پٮ۪ٹھ پرن والو، الحمدللہ کنہِ پھلٮ۪ن پٮ۪ٹھ پرن والو۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ پلو گٔے نہٕ بوٗسِتھ وُنہِ کینٛہہ، تُہنٛدۍ بانہٕ چھِ موٗجوٗد، صحابہ چھِ موٗجوٗد۔ تۄہہِ کُس نوٚو رٮ۪واجا کوٚڑوٕ یُس نہٕ دیٖنس اندر ثٲبت؟ تُہۍ چھِو پنٕنۍ گۄناہ گٔنٛزراوان۔ جو عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ سٕنٛدۍ الفاظ، بلکہ لعنت کٔر رسول اللہ صلی اللہ علیہ وسلم، لعن اللہ من ذبح لغیر اللہ، لعنت رب کائنات سٕنٛدۍ تٔمِس شخصس پٮ۪ٹھ ییٚمۍ غیر اللہ سٕنٛدِ خٲطرٕ ذبح کوٚر، ولعن اللہ من سرق منار الارض، لعنت ٲسِن تٔمِس ییٚمۍ زٔمیٖنٕکۍ نِشانات ڈٲلۍ، ولعن اللہ من لعن والدہ، لعنت ٲسِن تٔمِس شخصس رۄبِ کائنات سۭتۍ ییٚمۍ پننٮ۪ن والدینن لعنت کٔر۔ ولعن الله من آوى محدثا۔ لعنت تٔمِس شخصس پٮ۪ٹھ تہِ، لعنت تٔمِس شخصس پٮ۪ٹھ تہِ ییٚمۍ بدعتیَس دیُت پناہ۔ أمِس کٔر لعنت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتُے یوت نہٕ کینٛہہ، بیٚیِس حدیث مبارکس اندر تٔمِس پٮ۪ٹھ ٲسِن رۄب سٕنٛز لعنت، ملائکۃ المقربین ہٕنٛز لعنت، یُس دُنیاہس اندر اسلام زٲنِتھ نٔے نٔے بدعت کرِ راج، نٔے نٔے بدعت کرِ قٲیِم۔ تِمن پٮ۪ٹھ کٔر لعنت محمد رسول اللہ صلی اللہ علیہ وسلم۔ روزِ قیامتٕکۍ دۄہ تھایَکھ حوضِ کوثر نِش محروم۔ وآخر دعوانا الحمد لله۔